تہٕ یِمن ؤنۍ مےٚ یۄس موٗجوٗدٕ صوٗرت حال چھِ گاندربلٕچ کہِ اکھ بُزرگ اِنسان سُہ گوٚو مجبوٗر اولڈ ایج ہومَس منٛز پناہ نِنہٕ خٲطرٕ تہٕ ییٚلہِ زَن تٔمِس ٲٹھ نیٚچِو ٲسۍ پَتہٕ ووٚن مےٚ أمِس چاچا مےٚ وَن تہٕ ژٕ ٹاچا یہِ صوٗرت حال اَتھ بارَس منٛز کیاہ چھُ چون پیغام یِمن سانٮ۪ن جوانن؟ پرویز صٲب جِناب اَسہِ چھُ حرام دیُتمُت یِمن شُرٮ۪ن حرام سۭتۍ پٲرمٕتۍ لِہاظا کٔرِتھ یہِ چھُنہٕ شُرٮ۪ن خطا کیٚنٛہہ یہِ چھُ پانَس خطا. اہن حظ یِم چھِ حرام سۭتۍ پَلیمٕتۍ یِم ہٮ۪کن نہٕ وفا کٲنٛسہِ کٔرِتھ. ٹھیٖک پَنٕنۍ خٲطرٕ یِمن پَنٕنۍ نسل تہِ تِم چھِ کَرٕنۍ تہِ. ٹھیٖک گوٚو حرام ریٖزٕ چھُ اَسہِ گۄڈٕنیٚتھٕے حرام نِش اِجتِناب کَرُن. لیکِن اَسہِ اِسلٲمی تعلیٖم یِمن دِژمٕژ کیٚنٛہہ؟ اِسلٲمی تعلیٖم چھَنہٕ یِمن دِژمٕژ حظ کیٚنٛہہ. لِہاظا یُس نٔو جنریشن چھِ اَسہِ پَزِ تِمن قۄرانَس کُن تعلیٖم دِنۍ, اِسلٲمی تعلیٖم دِنۍ تہٕ حلال ریٖزٕق دیُن. ٹھیٖک تُہُنٛد کیاہ رول اوس روزان ییٚلہِ تۄہہِ پَنٕنِس مٲلِس ماجہِ ہِنٛدۍ تِم حقوٗق ٲسِو نَکھ آسان والٕنۍ؟ اَسہِ چھُنہٕ زانٛہہ مٲلِس ماجہِ برونٛٹھ تۄہہِ اوٚف کوٚرمُت. اچھا چاہے دِتُکھ کیٚنٛہہ یا نہ دِتُکھ کیٚنٛہہ. ٹھیٖک بِلکُل. ریسپیکٹ کیاہ ٲسِو تُہۍ دِوان پَنٕنِس مٲلِس ماجہِ؟ أسۍ ٲسۍ نہٕ تَتھ برونٛٹھ ہٮ۪کان بِہِتھ تہِ کِہیٖنۍ. اچھا اچھا بِلکُل بِلکُل حیا اوس. ٹھیٖک وۄنۍ چھُنہٕ سُہ حیا کِہیٖنۍ. تُہۍ ٲسِو وٕنہِ مےٚ سۭتۍ کَتھ کَران کہِ مےٚ چھَنہٕ زانٛہہ تولیات تُجمٕژ مٲلِس تہِ, یعنی کہِ یوٗتاہ اوس شرمہٕ حیا. ٹھیٖک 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 تہٕ موٗجوٗدٕ یِم حالات چھِ کٔشیٖرِ منٛز خاص کر لیٹ میریج تہٕ کورِ چھِ آسان مٲنٛزِ اَتھٕ دٲرِتھ, اَتھ بارَس منٛز کورِ چھِ ژَلان, لُکھ چھِ دَپان یہِ کوٗر زایہِ بدماش. مگر سُہ کوٗر چھَنہٕ بدماش کیٚنٛہہ. کیازِ قۄران چھُ وَنان تُرٛواہ ؤری گٔیہِ أمِس چھُ حیوٲنی یِوان, أمِس گٲو یِوان. اہن حظ أمِس کٔرِو خانٛدر. ٹھیٖک أسۍ چھِ پیاران ژَتجِہن تانۍ. کوٗر ژَلہِ نہٕ کیاہ کَرِ یہِ مجبوٗر. ٹھیٖک لِہاظا کٔرِتھ أسۍ ژھانٛڈان أمۍ سٕنٛدِ خٲطرٕ. أسۍ ژھانٛڈان ڈاکٹر, ڈاکٹر اِنجیٖنیر ژھانٛڈان, نوکری وول ژھانٛڈان, یوٗتاہ یہِ ژَلان چھُ ژَلنَس پٮ۪ٹھ مجبوٗر چھُ گژھان. لِہاظا کٔرِتھ أمِس پَزِ پنٛداہ ؤری گٔے, ژۄداہ ؤری گٔے, بالغ گٔے. اہن حظ آ, پَرُن لیکھُن بالغ. سوزن وول خۄدا, بِلکُل رِزِق سوزن وول خۄدا, اَصٕل پٲٹھۍ اِنجیٖنیر تہٕ ڈاکٹر. صحیح صحیح. تہٕ لٔڑکَن تہِ چھُنا, لٔڑکہٕ مالٮ۪ن تہِ چھُنا قصوٗر, تِم چھِ ژھانڈان اے ٹی ایم مِشیٖن, تِم تہِ چھِ دَپان اَسہِ گژھِ آسٕنۍ بٔڑ ڈاکٹر اِنجیٖنیر. یَتھ قومَس چھُ یِروٕے ناوٕے, یِروٕے ناو, بِلکُل یِروٕے ناو یَتھ قومَس. تہٕ ٲخری پیغام کیاہ روزِ؟ ٲخری پیغام گوٚو یِم قۄرٲنی تعلیٖم دِنَکھ. ٹھیٖک ٹھیٖک. حلال رِزِق دِنَکھ, حلال رِزِق تہٕ قۄرٲنی. اللہ تعالیٰ تھٲیِن تۄہہِ سلامت. بہٕ ترٛاوو تۄہہِ پَنٕنِس سٹاپَس پٮ۪ٹھ اِنشاء اللہ. یہِ رُکو مےٚ گٲڑۍ دۄن ترٛٮ۪ن مِنٹَن, مےٚ دوٚپ یِم چھِ کیٚنٛہہ قۭمتی لَمحات ییٚمِس پرویز صٲبَن یہِ چھُ وٲلہِ روزان. اللہ تعالیٰ تھٲوِن یِمن تہِ سلامت, تۄہہِ سارنٕے وٕچھن والٮ۪ن تہِ سلامت. السلام علیکُم ورحمۃ اللہ. وعلیکُم السلام ورحمۃ اللہ وبرکاتہ.